السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز یُس اَسہِ سبق پَرُن چھُ، یہِ چھُ شیٚیِمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد سبق، ییٚمیُک عنوان چھُ رانی جشومتی۔ آز چھُ اَسہِ اَمیُک ترٛیٚیِم پیراگراف پَرُن۔ رانی جشومتی ہیٚژ تدبرس تہٕ دانٲیی کٲم، وفادار فوجی سردار تہٕ مُلٲزِم لَیہِ أنِتھ سنبھولُن تخت۔ رازٕ دامودر سٕنٛدِ مرنہٕ پتے زاو تس نیٚچُو۔ جشومتی کوٚرُس بال گوبند ناو۔ جشومتی ٲس سٮ۪ٹھاہ دوٗر اندیش۔ تٔمۍ کوٚر یہِ ستہٕ زاو نیٚچُو ولی عہد مُقرر تہٕ پانہٕ روٗزٕس سرپرستی کران۔ سُہ ییٚلہِ 15 وُہُر ووت، ادٕ کوٚرُن تس تخت تہٕ تاج حوالہٕ۔ جشومتی روٗز 15 ؤرین حکوٗمت کران۔ دُشمنن لوٚگ ٲس تھوٚپ۔ بُتھۍ پھِرۍ أنِن یہِ کاپہِ، بُتھۍ پھِرۍ أنِن کاپہِ۔ پننہِ کردارٕ کِنۍ پرٛٲو تٔمۍ نیک نٲمی۔ لوٗکھ ٲسِس قدر کران۔ پوٚتُس پتھ زٕ پادشاہ تہٕ واریاہ فوج مارٕ گژھنہٕ سۭتۍ ٲس مُلکٕچ حالت درہم برہم سپٕزمٕژ۔ جشومتی اوٚن دُبارٕ مُلک وتہِ۔ امن و امان سپُد قٲیِم۔ لوٗکن ہٕنٛزِ بجٲیی خٲطرٕ آیہِ واریاہ رٕژٕ کامہِ کرنہٕ۔ یِمن لوٗکن باسان اوس زِ زنانہٕ ہیٚکہِ نہٕ جان پٲٹھۍ حکوٗمت کٔرِتھ، تِم سپٕدۍ جشومتی ہٕنٛدۍ کارنامہٕ وٕچھِتھ ہَے بنٛگہٕ۔ سۄ سپٕز اکھ جان موج تہِ ثٲبِت۔ تٔمۍ دِژ پننِس نیٚچوِس رٕژ تربیت، ییٚمۍ تس پتہٕ 40 ؤرین حکوٗمت کٔر۔ تہٕ یِتھ کٔنۍ سپُد یہِ سبق مُکمل۔ تہٕ وَنہٕ بہٕ تۄہہِ اَمیُک ٲخری اقتباسُک معنی۔ رانی جشومتی ہیٚژ تدبرس تہٕ دانٲیی کٲم۔ تدبر گوٚو مطلب برداشت، تدبر، گۄبٮ۪ر۔ دَپان أمۍ ہسا ہیٚژ پننِس اَتھ گۄبرَس تہٕ دانٲیی چالٲکی کٲم تہٕ وفادار فوجی سربراہ تہٕ مُلٲزِم لَیہِ أنِتھ۔ لَیہِ أنِتھ گوٚو مطلب پانَس تحت کٔرِتھ، پانَس ماتحت بنٲوِتھ سیوٚد سنبھولُن تخت۔ رازٕ دامودر سٕنٛدِ مرنہٕ پتے زاو تس نیٚچُو۔ کٔمِس؟ رانی جشومتی۔ رازٕ دامودر ییٚلہِ موٗد، گُزریٛاو، اَمہِ پتہٕ ہسا زاو أمِس، مطلب سُہ مٔرتھٕے زاو أمِس نیٚچُو۔ گویا کہِ یہِ چھُ ٲسمٕژ پریگننٹ۔ جشومتی کوٚرُس بال گونند ناو۔ أمۍ کیٛاہ کوٚر أمِس ناو؟ بال گونند۔ جشومتی ٲس سٮ۪ٹھاہ دوٗر اندیش۔ دوٗر اندیش کیٛاہ گوٚو؟ مطلب واریاہ سونٛچن واجِنۍ۔ تٔمۍ کوٚر یہِ ستہٕ زاو نیٚچُو ولی عہد مُقرر تہٕ پانہٕ روٗزٕس سرپرستی کران۔ تٔمۍ ہسا تھوٚو یِہوٚے بادشاہ بنووُن۔ دوٚپ، زن ہسا گوٚو یہِ، بہٕ گوٚو بادشاہ، پانہٕ روٗزٕس سرپرستی کران، گوٚو پانہٕ روٗز أمۍ سُنٛد کٲم کار چلاوان، مطلب بادشٲہی چلاوان، مگر ناو تھوٚوُن أمۍ سُنٛد۔ سُہ ییٚلہِ 15 وُہُر ووت، ادٕ کوٚرُن تس تخت تہٕ تاج حوالہٕ۔ دَپان، سُہ ییٚلہِ 15 وُہُر ووت تہٕ أمۍ ہسا کوٚر أمِس تخت تہٕ تاج حوالہٕ۔ جشومتی روٗز 15 ؤرین حکوٗمت کران۔ کٔژَن ؤرین کٔر أمۍ حکوٗمت؟ 15 ؤرین۔ دُشمنن لوٚگ ٲس تھوٚپ، گویا کہِ دُشمن روٗدۍ ژھۄپہٕ کٔرِتھ، یِمو ہیوٚک نہٕ شاہ کٔڑِتھ کینٛہہ۔ بُتھۍ پھِرۍ أنِن کاپہِ، گوٚو بُتھۍ پھِرۍ یِم ٲسۍ گٔمٕتۍ، یِم زن یہِ ہسا یہِ ژۄیہِ ٲسۍ کران، باقٕے چیٖز، تِم أنِن کاپہِ، گوٚو تِم أنِن ییل، مطلب تِمن دیُتُن نہٕ موقعہٕ کینٛہہ۔ پننہِ کردار کِنۍ پرٛٲو تٔمۍ نیک نٲمی۔ دَپان، پننہِ کردار سۭتۍ ہسا گٔے سُہ ناماوار، نیک نام۔ لوٗکھ ٲسِس قدر کران۔ کٔمِس؟ رانی جشومتی ٲسۍ لوٗکھ تہِ قدر کران۔ پوٚتُس پتھ زٕ بادشاہ تہٕ واریاہ فوج مارٕ گژھنہٕ سۭتۍ ٲس مُلکٕچ حالت درہم برہم سپٕزمٕژ۔ دَپان، ییٚلہِ پوٚتُس پتھ بادشاہ زٕ موٗدۍ تہٕ بیٚیہِ ہسا فوج تہِ اوس مارٕ گوٚمُت، اَمہِ سۭتۍ ہسا ٲس مُلکٕچ حالت ابتر گٔمٕژ، خراب گٔمٕژ۔ جشومتی اوٚن دُبارٕ مُلک وَتہِ۔ أمۍ کیٛاہ اوٚن؟ مُلک اوٚنُن وَتہِ، گویا کہِ مُلکَس کٔرٕن حالت ٹھیٖک۔ اَمن و امان سپُد قٲیِم، گویا کہِ جنگ ونگ مۄکلیو، اَمُن گوٚو قٲیِم۔ لوٗکَن ہٕنٛزِ بجٲیی خٲطرٕ آیہِ واریاہ رٕژٕ کامہِ کرنہٕ۔ أمۍ ہسا کرِ لُکن ہٕنٛز بجٲیی خٲطرٕ واریاہ رٕژٕ کامہِ۔ یِمن لُکن باسان اوس زِ زنانہٕ ہیٚکہِ نہٕ جان پٲٹھۍ حکوٗمت کٔرِتھ، یِمن لُکن یہِ اوس باسان کہِ زنہِ ہٕنٛز حکوٗمت، کہِ زٔنۍ نسا ہیٚکہِ نہٕ اَصٕل پٲٹھۍ حکوٗمت کٔرِتھ، تِم سپٕدۍ یشومتی ہٕنٛدِ کارنامہٕ وٕچھِتھ ہاے بنٛگہٕ۔ تِم گٔے حٲران، پریشان گٔے تِم کہِ یہِ کِژھ حکوٗمت چھِ کران۔ سۄ سپٕز اکھ جان موج تہِ ثٲبِت۔ دَپان تٔمۍ ہسا ییٚلہِ زاو نیٚچوٗ تہٕ یہِ ہسا سپٕز اکھ موج تہِ ثٲبِت اَصٕل۔ أمۍ ہسا روٚچھ پوٗل سُہ شُر، واتنووُن اَصٕل تربیت کٔرنَس۔ تٔمۍ دِژ پنٛنِس نیٚچوِس رٕژ تربیت۔ أمۍ ہسا کٔر پنٛنِس نیٚچوِس رٕژ تربیت۔ ییٚمۍ تس پتہٕ 40 ؤرین حکوٗمت کٔر۔ أمۍ یُس زن أمِس نیٚچوٗ زامُت اوس، یہِ ہسا یہِ، ییٚمِس أمۍ ناو اوس تھوٚومُت کیٛاہ؟ دامودر۔ تہٕ دامودرن ہسا کٔر أمۍ پتہٕ 40 ؤرین حکوٗمت۔ گویا کہِ یِژھ ٲسمٕژ چھِ تٔمِس تربیت اَصٕل۔ تہٕ یِتھ کٔنۍ سپُد یہِ ہسا یہِ سبق مُکمل۔ تہٕ اِنشاء اللہ اَمِکۍ یِم زَن مشقی سوالات آسَن، تِم کَرو پگاہ۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔